میرے پریہ شکشارتھی بندھوؤ، آج کا ٹاپک ہمارا ہے نعت۔ اَمہِ شعر چھُ، مےٚ پاکیٖزٕ پٲٹھۍ کوٚرُم اہتمام، نبی صلی اللہ علیہ وسلم برعکس چھُم مےٚ سوزٕنۍ سلام۔ اَمیُک مطلب چھُ، غمگیٖن صٲب چھُ نعت شریف کِس یَتھ شعرَس منٛز فرماوان زِ مےٚ کوٚر صاف تہٕ شونٛژرٕ سان نبی کریم صلی اللہ علیہ وسلم ہٕنٛز بارگاہہِ منٛز سلام سوزنُک انتظام۔ شعر چھُ دوٚیِم، یُتھُے آے عٲلِم سپُد نوٗرِ سر سٔرۍ، مُنور سپٕدۍ جِن تہٕ اِنسان تمام۔ اَمیُک مطلب چھُ، یُتھُے نبی اکرم صلی اللہ علیہ وسلم دُنیاہَس آے، سٲرسٕے عالمس آو گاش، تمام مخلوق گٔے نوٗرٕ سٔرۍ، جہالت گٹہٕ زوٚل گوٚو دوٗر۔ اَمیُک شعر ترٛیٚیِم چھُ، ملٲیِک تہٕ مولا چھِ سوزان دروٗد، پران نعتِ نبی صلی اللہ علیہ وسلم بہٕ صدا احترام۔ اَمیُک مطلب چھُ، نبی برحقن صلی اللہ علیہ وسلم ہٕنٛدِس بجرس کُن چھِ سٮ۪ٹھاہ عزت تہٕ احترام سان اللہ تعالیٰ تہٕ ملٲیِک دروٗد شریف سوزان۔ اَمیُک شعر ژوٗرِم چھُ، یِمو خوٗنہٕ سۭتۍ کٔرۍ رسول صلی اللہ علیہ وسلم خدا، حضوٗرو تِمن ہیوٚت نہٕ کانٛہہ انتظام۔ مطلب چھُ اَمیُک، حضوٗرو ہیوٚت نہٕ تِمن لوٗکن تہِ کانٛہہ بدلہٕ، یِمو حضوٗرن صلی اللہ علیہ وسلم پٮ۪ٹھ رنگہٕ رنگہٕ ظُلم کوٚر تہٕ قٲتلانہٕ حملہٕ کوٚر۔